چھےٚ مزید خبرٕ۔ ضلع ورمُل کہِ زنڈبل زیارت پٮ۪ٹھ غلاب ڈجی گامس درمیان رلاون واجِنۍ رٲبطہٕ سڑکہِ ہٕنٛزِ خستہٕ حٲلی ہٕنٛز شکایت بٲوِتھ چھُ علاقہٕ کیو لوٗکو ایل جی انتظامیہس عوٲمی مشکلات دوٗر کرنہٕ باپتھ اقدامات تُلنٕچ منٛگ کرنہٕ آمٕژ۔ لوٗکن ہُنٛد الزام چھُ زِ سڑکہِ ہٕنٛزِ خستہٕ حٲلی کِنۍ چھِ علاقہٕ کٮ۪ن لوٗکن رنٛگہٕ رنٛگہٕ مشکلات بُتھِ سپدان، ییٚلہِ زن اتھ معاملس منٛز انتظامیہس سۭتۍ کٔہیا لٹہِ رٲبطہٕ قٲیِم کرنہٕ باوجود تہِ کانٛہہ تہِ سنجیدگی چھنہٕ انتظامیہ طرفہٕ باونہٕ یِوان۔ لوٗکن ہٕنٛز منٛگ چھےٚ زِ رٲبطہٕ سڑک میکڈمائز کرنہٕ باپتھ ہنگٲمی بُنیٲژ پٮ۪ٹھ قدم تُلنس منٛز گژھِ سنجیدگی باونہٕ یِنۍ۔ گۄگام پٮ۪ٹھ روڈ حظ کھوٚتمُت زنڈپال زیارت شریفس۔ اتھ چھنہٕ کانٛہہ کٲمہ گٔے نہٕ اتھ پٔتمو دۄیو ؤریو پٮ۪ٹھ۔ 5 ؤری گٔے اتھ، نہ چھُ تیٖل کُنہِ، نہ چھُ کینٛہہ، صرف چھُ بورڈر ترٲیِتھ۔ اتھ چھِ حظ واریاہ سختی یِوان، اگر بٮ۪مار گژھِ سُہ چھُ پٮ۪وان اَسہِ گُرٮ۪ن پٮ۪ٹھ والُن، گاڑِ وول کھالُن، سُہ چھُ ہٮ۪وان ژۄگنہٕ کِراے۔ أسۍ چھِ وۄنۍ ڈی سی صٲبس زارٕ پار کران، یہِ روڈ کٔرۍتو مہربٲنی پٲٹھۍ کُنہِ تہِ پٲٹھۍ۔ واریاہ مُشکِلات حظ، واریاہ مُشکِلات، أسۍ چھِنہٕ ہٮ۪کان پٔکتھٕے۔ خاص کر ونٛدس منٛز تہِ چھِ اَسہِ واریاہ مُشکِلات گژھان۔ أسۍ چھِ پکان وٕنکیٚنس بورڈرو پیٚٹھۍ۔ ہسپتال گٲڑۍ چھَنہٕ مانان کھسنٕے۔ اگر کھسہِ تہِ، سُہ چھُ بۄن روزان کھارپوٗرِ نِش۔ تور چھُ پٮ۪وان بٮ۪مار حظ والُن گُرٮ۪ن پٮ۪ٹھ۔ أسۍ چھِ وۄنۍ ایل جی صٲبس زارٕ پار کران، ڈی سی صٲبس زارٕ پار کران، مہربٲنی کٔرِتھ کٔرۍتو یہِ روڈ سون جلد از جلد۔ میں ایڈووکیٹ اویس، چونکہ آپ نے دیکھا دھوبی بان سے جو چک فرسریشی تک جو روڈ تھا انڈر CRF، اس وقت کی سرکار نے اس پروجیکٹ کو ہاتھ میں لیا تھا، آج تک وہ کمپلیٹ نہیں ہو پایا۔ ہم ایڈمنسٹریشن سے یہی مودبانہ اپیل کرتے ہیں کہ اس روڈ کو جلد از جلد کمپلیٹ کیا جائے، تاکہ جو ہمارے یہاں چک فرسریشی کے لوگ ہیں، چاہے زنڈپال کے لوگ ہیں، چاہے کھارپورہ سے بلانگ کرتے ہیں، ہم یہ اپیل کرتے ہیں ان سے کہ جو مشکلات ہیں ان کو ترجیحی بنیادوں پر حل کیا جائے۔ پروجیکٹ جو اس وقت کی سرکار نے 2016-2017 میں انڈر CRF لیا تھا ہاتھ میں، آج تک کمپلیٹ نہیں کر پائی۔ ہم مودبانہ اپیل کرتے ہیں گورنمنٹ سے کہ اس پروجیکٹ کو جلد از جلد کمپلیٹ کیا جائے، تاکہ چک فرسریشی کے لوگ اور کھارپورہ کے لوگ اطمینان۔